فرض پھوٚل تہٕ راتھ گٔے۔ دوٚپمَے ہسا، وۄتھ وۄنۍ، ژیر گوٚو۔ آہ، کیٛاہ رُت کلام۔ سٮ۪ٹھاہ رُت۔ وۄتھ وۄنۍ۔ خٲرٕے چھا سا؟ خٲرٕے خٲر چھُ۔ خبر چھےٚ یہِ رٕژ شیٚچھ چھےٚ؟ مےٚ نَے چھَنہٕ پَیی کیٛاہ دٔلیٖل۔ ہندوستان پیٹرولِیَمَن چھِ CIB تہٕ سٹیٹ لائسن حٲصِل کٔرمٕژ۔ وارٕ کارٕ۔ ہا، HPTS کُل تیٖل چھُ وۄنۍ واٹر وایٹ آب ہیوٗ، صفا شیٖن زن۔ کم ترٛاوُن تہٕ فٲیدٕ چھُس واریاہ۔ مگر توتہِ وَنتَم، کوتاہ چھُ رلاوُن؟ بس، ژۄن آبہٕ ٹیٖنن HPTSO 1 litre رلاوُن۔ ہے، یہِ چھُ واریاہ کم۔ بیٚیہِ چھُ بیٛاکھ چیٖز تہِ۔ پرٛٮ۪تھ ڈبس چھُ انگریزی پٲٹھۍ تہٕ ہِندی پٲٹھۍ تہِ لیکھِتھ زِ کِتھ پٲٹھۍ چھُ ترٛاوُن تہٕ کِتھ پٲٹھۍ چھُ یہِ تیار کرُن۔ اَسا گوٚو سورُے ٹھیٖک، مگر یہِ وَن تہٕ مےٚ کَتھ، صُبحٲے کیٛازِ آیَکھ مےٚ یوٗتاہ سُلہِ کۄکَر بانٛگہِ وٕزناونہِ؟ وٕچھ سا، اکھ روٗدُم نہٕ تابٕے، بیٚیہِ چھےٚ رٕژ شیٚچھ رٕتہِ وقتَے شوٗبان، بیٚیہِ چھے بیٛاکھ اکھ رٕژ شیٚچھ تہِ۔ کیٛاہ سَنان؟ پرٛٮ۪تھ کُنہِ ڈبس چھُ کوپنہٕ ہن سۭتۍ۔ سُہ چھُ سکین کرُن تہٕ کانٛہہ نتہٕ کانٛہہ انعام چھُ ضروٗر نیران۔ مےٚ ہسا چھُ آز رُت خواب وُچھمُت۔ بہٕ نیرے تیٚلہِ۔ کوٚت؟ بہٕ ہسا اَنہٕ یہِ سُلہِ گٔنٛڈِتھ TSO کُلۍ تیٖل، پتہٕ کرو یہِ سکین۔ ہے، وۄتھ۔